پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کہانی چھِ أسۍ بوزناوان خنجر شاہ۔ پٔتمِس ویڈیوَس منٛز کٔر اَسہِ اَمہِ کِس گۄڈٕنِکِس قٕسطس پٮ۪ٹھ کتھ، تہٕ آز بوزناوو أسۍ اَمیُک دوٚیِم قٕسطہٕ۔ تۄہہِ چھا یاد زِ پٔتمِس، یُس زن ایپیسوڈ اَمیُک اوس، یُس زن پٔتِم قٕسط اوس، تَتھ منٛز کوٚت واتے أسۍ؟ آ، ییٚمہِ ساتہٕ شہزاد جِنن نینگلایو، کریون ختم۔ تہٕ پتہٕ کیٛاہ گٔیے کٲم؟ شہزٲد ٲس باکہٕ ژٹان، سۄ ٲس ودان، تٔمۍ ہور سٮ۪ٹھاہ اوٚش۔ پتہٕ ییٚمہِ ساتہٕ شامن بٲگۍ اَمہِ شہرٕکۍ لوٗکھ واپس آیہِ، یِمو کریو أمِس سٮ۪ٹھاہ پنٕنۍ پٲٹھۍ دِلاس مدار۔ تہٕ دَپیوس، "ہدوی، پگہٕکۍ پٮ۪ٹھ گژھِ اَسی سۭتۍ یُن۔" پگاہ ییٚلہِ یِم جنگل کُن درٛایہِ، مگر أمۍ شہزادِ مون نہٕ یِمن کینٛہہ، دوٚپنکھ، "بہٕ اگر خاوندٕ سٕنٛدی پٲٹھۍ ییٚتی مَرٕ، مگر یِم تٕہنٛزِ جایہِ منٛز نیرٕ نہٕ کینٛہہ۔" تہٕ دَپان صٲحبِ وۄستاد، حسبِ عادت چھِ لُکھ اَتِکۍ دۄہ کٹاوان جنگلس منٛز تہٕ راتھ شہرس منٛز۔ اما پوٚز، شہزٲد درٛایہِ نہٕ أکِس سوٗتس مکانہٕ منٛز۔ دپان صٲحبِ وۄستاد، اَمہِ پتن ووت سُہ وق، ییٚلہِ زن شہزادِ وٕنہِ خلاص گژھُن اوس۔ 9 رٮ۪تھ سپٕدۍ مُکمل۔ دپان دُہُل چھُ سٮ۪ٹھاہ، نہ چھُس پتہٕ کانٛہہ تہٕ نہ برونٛہہ کانٛہہ، یہِ چھُ کُنُے زوٚن اَتھ مکانس منٛز۔ دپان زنانہٕ مٔرِس گژھِ کانٛہہ اَمہِ ساتن دگہٕ دارا آسُن، أمِس بِچارِ چھُنہٕ اَمہِ ساتن ترٛیش دِنہٕ خٲطرٕ تہِ کٕہٕنۍ۔ دپان یہِ چھُ اتھٕ موٗران۔ مگر رچھوٕنِس یُس رچھُن آسہِ، تس گژھِ نہٕ مویہِ ولس خلل۔ خۄداے چھُ بوٚڑ سبب ساز۔ دپان کارِ قۄدرت، سۄدٕ برور تہٕ بۄدٕ بور پیٚیہِ وٲتِتھ۔ اتھ مکانس چھِ دارِ أکِس سۭتۍ کُلۍ ہنا اکھ۔ یِم بیٖٹھۍ أتھۍ کُلِس پٮ۪ٹھ۔ سرۄدٕ بور ووتھُس، "ہے، ونکھ سا کانٛہہ دٔلیٖلا ولیٖلا، بوزنہ سا دٔلیٖلا۔" أمۍ دوٚپُس، "دٔلیٖل مۄکلٲوِتھ، یہِ بہٕ ونے، تہِ چھی مانُن۔" سۄدٕ بٲرۍ کوٚرُس وعدٕ زِ بہٕ مانہٕ چون شرط۔ لٲج بۄدٕ بٲرۍ دٔلیٖل ونٕنۍ۔ تہٕ یہِ چھُ أمِس سۄے دٔلیٖل ونان، یۄس أمِس شہزادِ بٔنِتھ آیہِ، ییٚمہِ سٕنٛز آشِنۍ وٕنکٮ۪س آزارٕچ دگ ہٮ۪تھ زنٛگہٕ چھِ تھچھان۔ دپان دٔلیٖل ییٚلہِ مۄکلٲونس ؤنِتھ تہٕ دوٚپنس، "وۄنۍ گوٚو میون شرط مانُن۔" تہٕ یہِ شرط کیٛاہ اوس؟ سُہ چھُ یہِ زِ مےٚ دِ سا ژٕ 7 دۄہن اجازت، یُتھ زن بہٕ أمِس شہزادِ خدمت ہا کرٕ۔ بہٕ بنہٕ موج، موج لٲگِتھ کرٕ بہٕ أمِس خدمت۔ أتی آسس تریشہِ داما وٕشنٲیِتھ دِوان۔ سۄدٕ بٲرۍ دیُت أمِس اجازت۔ دپان سۄدٕ بور یُس زن اوس، یہِ کٔرتن کٲمہ، دٕنن دِتھ کٔرٕن پننِس پانس 60 ؤرِش بُڑا۔ ژاو لوٗر ڈُکھران ڈُکھران شہزادِ نِش۔ سۄ ٲس بے خودی ہٕنٛدِس عالمس منٛز۔ أمۍ تُج کھۄنہِ، دٕننا دِژنس، ہُمِس پیوٚو لالہٕ پھُلا ہیوٗ گوٚبُر تھَنہِ۔ دپان أمِس زاو نیٚچوٗ بڑٕ سٮ۪ٹھاہ خوٗبصوٗرت۔ دپان بُڈٕ موج روٗز أمِس برابر 7 دۄہن لوسُت کران۔ تہٕ اَمہِ پتن دپان یُتھُے وۄنۍ أمِس رۄخصت ہیوٚت أمۍ، شہزادٕ پرٛژھنس، "ژٕ کۄسہٕ چھکھ؟ توتہِ تھاو تہٕ پنُن ناو وَن تہٕ مےٚ، یُتھ بہٕ یاد تھاوٕ۔" بُجہِ دِتُس جواب، "بہٕ چھَس بے کسن ہٕنٛز موج۔ ییٚلہِ کٲنٛسہِ کُنہِ وِزِ بٔنِتھ چھُ یِوان، بہٕ چھَس بکار یِوان۔ لہذا وٕنہِ دِ مےٚ اجازت۔" اما پوٚز، أمِس گوٚبرس گژھِ ناو تھاوُن خنجر شاہ۔ یہِ ووٚنُس أمۍ بُجہِ۔ دپان صٲحبِ وۄستاد، ؤری وادن چھِ شہزٲد پننِس شہزادس کھنڈٕ تہٕ خٔزرٕ رچھان، تہٕ گژھان گژھان یُتھُے خنجر شاہ جوان گوٚو، أمِس پیوٚو خیال، ییٚمہِ شہرٕکۍ لُکھ کتہِ چھِ دۄہس آسان؟ أسۍ کیازِ زٕے ماجہِ پٔتھٕر ییٚتہِ کُل شہرس منٛز روزان؟ برونٛہہ تہِ اوس یہِ ماجہِ پرٛژھان، مگر لۄکُٹ اوس، موج ٲس أمِس ژھۄپہٕ کرناوان۔ مگر آز مون نہٕ أمۍ کینٛہہ۔ أمۍ لٲج ماجہِ لڑٲے، دوٚپنس، "مےٚ وَن، مےٚ وَن، مےٚ وَن۔" دپان وۄنۍ گٔے خنجر شاہِنۍ موج أمِس مجبوٗر دٔلیٖل وننہٕ خٲطرٕ۔ تہٕ دپان ییٚلہِ أمۍ پنٕنۍ سٲرٕے دٔلیٖل أمِس ؤنۍ، دٔلیٖل بوٗزِتھ گوٚو خنجر شاہس خوٗن گرم۔ دوٚپُن، "قسم چھُم تٔمِس ذوالجلال سُنٛد، یوٚتٲنۍ نہٕ أمِس مٲرۍ سُنٛد قصاص ہٮ۪مہٕ، توٚتٲنۍ پیٚیِم نہٕ قرار۔" دپان أمۍ کوٚر فٲصلہٕ، بہٕ ہسا مارن دیو۔ دپان اکھ دۄہا بنیو، بامس گٔیہِ ٹھسرٕ ہارے۔ خنجر شاہن دوٚپ ماجہِ پننہِ، "بہٕ دِمے نظرا کیٛاہ چھُ۔" دپان تٔمۍ ہیوٚت مس کھوٚنزُن۔ دپان سُہ چھُ بُدِ بُدِ دِوان۔ دپان چھُس، "ہیو، ژٕ کرکھا مٲلۍ سٕنٛز بٲش؟ ژےٚ تہِ ہا نی جِن نینگلٲوِتھ۔" دپان یہِ چھُ زبردست پان ماران، یہِ چھُ اوٚش ہاران سٮ۪ٹھاہ۔ دپان ییٚلہِ خنجر شاہ ہیوٚر کھوٚت، أمۍ وُچھ اکھ روٗس کٔٹہٕ اکھ خۄشوٕنۍ۔ دپان یہِ چھُ اکہِ بامہٕ پٮ۪ٹھ بیٚیِس بامس پٮ۪ٹھ وۄٹہٕ تُلان یہِ روٗس کٔٹہٕ۔ دپان مگر أمِس آو کیٛاہ تام خیال تہٕ یہِ پیوٚو ژٮ۪تس أمِس کیٛاہ تام۔ دپان یہِ ووٚتھ واپسٕے۔ دپان ییٚلہِ یہِ واپس ووٚتھ، أمۍ کٔر کٲم، ییٚمہِ ساتَن شامَن بٲگۍ یِم سٲری اَمہِ شہرٕکۍ لوٗکھ واپس آیہِ پنٛنٮ۪ن پنٛنٮ۪ن گَرَن، تہٕ یہِ گوٚو سۄنرَس۔ دوٚپنَس، "ہے بایا، ژٕ کر سا کٲم، مےٚ دِ سا ژٕ لۄیہِ ہُنٛد قمیٖض اکھ"، یعنی شِستٕر ہیوٗ آسان چھُنا سۄنہٕ سُنٛد بنیومُت آسان۔ تہٕ اَمہِ پَتَن چھِ أمِس یہِ دِوان، دَپان چھِس، "مگر اَتھ گژھن روزنہِ أچھے یاژٕ یَلہٕ تہٕ باقٕے گژھِ روزُن سورُے بنٛد۔" تہٕ دَپان أمِس چھِ دِوان یہِ لِباس بَنٲیِتھ، یہِ چھُ یِہوٚے لِباس لاگان تہٕ نیران۔ تہٕ اَمہِ پَتَن چھِ کَران کٲم، أمِس یُس مٲلۍ سُنٛد کینٛہہ پونٛسہٕ وونٛسہٕ چھُ آسان تھوڑا بہت، چوٗنٛکہِ یہِ چھُ آسان بہرحال شہزادٕ سُنٛد نیٚچوٗ، یہِ چھُ آسان بادشاہ سٕنٛدِس نیٚچوِ سُنٛد نیٚچوٗ۔ تہٕ یہِ چھُ کَران کٲم، أمِس پَنٕنۍ یہِ مۄہرٕ دِوان، تہٕ اَمہِ پَتَن چھُ یہِ لِباس لاگان، دَپان بیٚکہِ دۄہ دُپہرَس بٲگۍ چھِ گژھان کٲم، یُس زَن یہِ دیو چھُ، سُہ چھُ یِوان۔ دَپان یہِ چھُ کھسان بامَس پٮ۪ٹھ، اَتہِ چھُ یہِ روٗس کٔٹۍ وٕچھان، روٗس کٔٹۍ چھِ ژھَلہٕ ماران، یہِ چھُ اَکہِ پَشہِ پٮ۪ٹھ بیٚیِس پَشَس پَکان۔ دَپان خنجر شاہ چھُ جوان، بَڑٕ شرارتہٕ سان، گرم خوٗن۔ دَپان نزدیٖک وٲتِتھ چھُ روٗس کٔٹۍ بدلاوان ویٚتھ تہٕ أمِس چھُ گژھان دیو۔ تہٕ یہِ چھُ پَنُن ٲس مُژراوان تہٕ خنجر شاہَس نٮ۪نٛگلاوُن ہٮ۪وان۔ مگر خنجر شاہَس ییٚلہِ یہِ ٲسَس منٛز بَران چھُ، دَپان أمِس چھُنہٕ یہِ یِوان ژاپنہٕ کِہیٖنۍ، أمِس چھُنہٕ یہِ نٮ۪نٛگلٲیِتھ ہٮ۪کان پوٗرٕ پٲٹھۍ کینٛہہ۔ کیٛازِ؟ تِکیٛازِ أمِس چھِ آسان لۄیہِ ہُنٛد پۄشاک لٲگِتھ۔ تہٕ خنجر شاہَن کوٚڑ خنجر نٮ۪بر تہٕ أتھۍ نیوٗن أمِس کیٛاہ؟ أمۍ نیوٗ أمِس کَلہٕ ہیٚرٕے ژٔٹِتھ۔ دَپان أمۍ یُتھُے أمِس کَلہٕ نیوٗ ژٔٹِتھ تہٕ أمِس جِنَس آسہٕ ژور زنٛگہٕ۔ دَپان یِم ژور زنٛگہٕ تہِ کَڑنَس الگ، کَلہٕ تہِ کوٚڑنَس الگ، باقٕے جِسمُک یُس زَن حِصہٕ چھُ سُہ تہِ کوٚڑنَس الگ۔ تہٕ اَمہِ پَتَن واتنووُن کٔمِس نِش؟ واتنووُن پنٛنہِ ماجہِ نِش۔ دَپان ییٖتِس کالَس چھِ موج أمۍ سٕنٛز دۄیہِ خٲر کَران۔ یہِ چھِ وَنان، "میٛانہِ خۄدایا، پنٛنی رٲچھ کٔرۍزٮ۪س۔" ماجٮ۪ن چھِ سَخ آسان پنٛنٮ۪ن یِمَن اولادَن ہُنٛد لول۔ یِم چھِ ہمیشہِ یِہٕنٛدِ خٲطرٕ رُت کانٛچھان۔ پَتہٕ چھِ وقتی طور گژھان یِمَن گوٚبرَن مٔشِتھ۔ بہرحال، ماجہِ چھِ ہمیشہِ آسان دَگ، چوٗنٛکہِ یہِ ٲس دَگہٕ زَد زیادَے۔ أمِس اوس خانٛدار تہِ موٗدمُت، أمۍ اوس یہِ پَنُن نیٚچوٗ کھڑا خٲطرٕ روٚچھمُت۔ تہٕ ییٖتِس کالَس یہِ مُہِمَس منٛز اوس أمِس جِنَس سۭتۍ لَڑان، ییٖتِس کالَس ٲس أمۍ سٕنٛز موج أمِس دُعا تہٕ دۄیہِ خٲر کران۔ تہٕ اللہ تعالیٰ ہَن بوٗز أمۍ سُنٛد، أمۍ گوٚو کامیاب أمِس دیوَس مارنَس منٛز، تہٕ أمۍ اوٚن یہِ پنٛنٮ۪ن شانَن پٮ۪ٹھ تُلِتھ۔ تہٕ دَپان، یُس أمۍ سُنٛد ماز چھُ، یہِ آو وَتہِ سٲرسٕے چھِکراونہٕ۔ تہٕ مگر واتنوو أمۍ کیٛاہ؟ أمۍ واتنوو گَرٕ کیٛاہ؟ أمۍ واتنوو جِنہٕ سٕنٛز ژور زنٛگہٕ، تٔمۍ سٕنٛز کَلہٕ ہیٚر۔ تہٕ دَپان، اَمہِ پَتہٕ کٔر أمۍ کٲم، أمۍ تھٲے یِم ژۄن تاکھچَن پٮ۪ٹھ تہٕ کَلہٕ ہیٚر اَکھ تہِ تھٲوٕن الگ۔ تہٕ وَنَن وٲلۍ وۄستاد چھِ وَنان زِ اگر جِنَس یِم ژور زنٛگہٕ پانہٕ ؤنۍ رَلے، بیٚیہِ تٔمۍ سُنٛد کَلہٕ رَلیو، تہٕ سُہ چھُ ہٮ۪کان نَیہِ سَرٕ زِندٕ گٔژھِتھ۔ لہذا کٔرِتھ کٔر کٲم، أمۍ تھٲے یِم سٲری الگ۔ دَپان صٲبہِ وۄستاد، شام سپُد وُنُے ییٚلہِ خلقن ہٕنٛز پارے شہر کُن پھیٖر، گۄڈٕنیتھٕے وٲتۍ شہرس اندر ژور شخص۔ ژۄنوَے ٲسۍ واتل۔ یِم چھِ اَمہِ کوچہِ کِنۍ پٔکِتھ دٮ۪وٕ سُنٛد ماز وٕچھان، غنیٖمت زونُکھ گۄڈٕ پادشاہ خبردار کرُن۔ ہتہٕ سا شہرس دٔپِو شٲدیانہٕ کرُن، اسہِ مور دٮ۪و۔ بوٚرُکھ یہِ ماز بۄکھچن تہٕ کوٚرُکھ شٲہی دربارس اندر پیش۔ پادشاہن کرنٲو پارے زِ دٮ۪و ہسا آو مارنہٕ، لہذا گژھِ نہٕ أزکہِ پٮ۪ٹھ گرٕ ترٲوِتھ ژلُن۔ پتہٕ آو تٔمِس یہِ مُشکِل زِ یُس زن مےٚ یہِ فٲصلہٕ اوس کوٚرمُت زِ بہٕ دِمن پنٕنۍ کوٗر تٔمِس نیتھر یُس دٮ۪و مارِ، تہٕ وۄنۍ کیٛاہ کرٕ بہٕ؟ یِمے ژور نفر چھِ، دٮ۪و مارن وٲلۍ چھِ ژور۔ بلاے، یہِ سونٛچان پننہِ جایہِ، بلاے واتل آسُن گوٚو سہلٕے، مگر ژورن ما آیہِ اکھ کوٗر نیتھر دِنہٕ؟ أتھۍ آنس اندر لوٚگ دربار۔ وزیرو ووٚن، پادشاہم، دٮ۪و چھُ مورمُت تٔمۍ، ییٚمِس نِش دٮ۪و سُنٛد کلہٕ تہٕ ژور زنٛگہٕ نیرن۔ یِمن دٮ۪و مارن والٮ۪ن ؤنِو سا، یِم پانٛژھ چیٖز فوراً حٲضِر کرٕنۍ۔ واتل پیٚیہِ تریشہِ۔ پادشاہن کرنوو اعلان، یس نِش أمِس دٮ۪و سُنٛد کلہٕ تہٕ زنٛگہٕ ژور آسن، سُہ گٔژھِن سا حٲضِر۔ دپان، اعلان بوٗزتھٕے سپُد خنجر شاہ دربارس اندر حٲضِر۔ دپان، تٲر چھِ اتھ شاہی خانس منٛز۔ دپان، أمِس آو جلدی اَمہِ پتن دمہٕ دام سان خاندر کرنہٕ۔ بہٕ بنیو یہِ باضٲبطہٕ پٲٹھۍ، یُس زن بادشاہ اوس، تٔمۍ سٕنٛدِ کورِ ہُنٛد خاندار، یہِ بنیو وۄنۍ بڑٕ جان نفر۔ أمۍ سٕنٛدِ خٲطرٕ آو یہِ باضٲبطہٕ پٲٹھۍ الگ محل خانہٕ بناونہٕ، یتھ منٛز یہِ پننہِ ماجہِ سۭتۍ تہٕ پننہِ آشنہِ سۭتۍ وۄنۍ روزان اوس۔ دپان، خنجر شاہ کٔرتن کٲم، أمۍ کٔر کٲم، یِم مُختٔلِف کمرٕ ٲسۍ، یِہٕنٛزٕ سارے کُنٛزٕ کرِ أمۍ پننہِ ماجہِ حوالہٕ۔ اما پوٚز، اکہِ کمرٕچ کُنٛز تھٲوٕن پانسٕے اَتھٕ۔ اتھ کمرس اندر چھُ تھاوان أمۍ سٕے دٮ۪وٕ سُنٛد کلہٕ تہٕ ژور زنٛگہٕ، پانٛژن تاکھچن بٔرِتھ۔ چھُ عٲشا آرام آسان دُہا دُہا کڑان۔ اچھا، مگر ییٚتٮ۪تھ چھِ یہِ کَتھ تھاوٕنۍ تۄہہِ یاد، یہِ دٔلیٖل چھِنہ ہنا زیٖٹھ پَہمَتھ گژھان۔ تہٕ وٕنہِ چھِ یَتھ بیٚیہِ قٕسطہٕ، ہاں؟ تہٕ آز کَرو أسۍ یُتُے پیش، تہٕ بیٚیہِ نوٚو قٕسطہٕ ہٮ۪تھ سَپدِ تۄہہِ سۭتۍ جلد بیٚیہِ مُلاقات۔ توٚتام کٔرۍتو یہِ چینل سبسکرایب، بیٚیہِ بٔرۍتو یَتھ چینلہِ لول شیئر کٔرِتھ تہٕ لایک کٔرِتھ۔ بہٕ سَپدٕ بیٚیہِ جلد تۄہہِ سۭتۍ حٲضِر اَکھ نوٚو قٕسطہٕ ہٮ۪تھ۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔